بِلال صٲب، تُہۍ کَس حظ آز کامہِ آمٕتۍ؟ مےٚ حظ ووٚن وۄستہٕ فیاضَن، دوٚپُن کامہِ دۄہ کھنٛڈ چھُ۔ یِژھ کٲلی ووٚنُن حظ۔ یِژھ کٲلۍ نہ، یہِ وَنان کالہٕ پَگاہ مےٚ چھُ بِلال کامہِ، مےٚ چھُ بِلال کامہِ۔ ہَتہٕ حظ بدل ما آسٮ۪س کانٛہہ، بہٕ کَتہِ حظ، مےٚ چھُ یِہوٚے ژوٗرِم پوٗرِم تہٕ بیٚیہِ چھُ۔ اچھا، ژوٗرِمٮ۪ن پٮ۪ٹھ چھُ یہِ ژےٚ بُلاوان، ہہ؟ ہَتہٕ حظ تِمنٕے چھُس بہٕ لَگان۔ آز کِتھ پٲٹھۍ بُلاوَکھ تیٚلہِ یَتھ خانٛدرَس پٮ۪ٹھ ژٕ؟ یَتھ پیوٚو أمِس نفر ٲدۍ بَڑٕ۔ تَوَے موٗجوٗب۔ سُہ گوٚو درٛۄکہٕ نفر حظ۔ اہن حظ۔ پَتہٕ ووٚنُن مےٚ۔ یَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان، یَتھ وازٕ کامہِ بارَس منٛز؟ یہِ حظ کَرناوان غُربت بخدا بارَس۔ غُربتھٕے کَرناوان۔ ماجہِ ہُنٛد نہ حظ، مےٚ پانہٕ گوٚو تسلی۔ کۭتیٛاہ تسلہِ گٔیے؟ وۄنۍ کیٛاہ کَرٕ، وۄنۍ حظ چھُ تِمَن تھَپھ۔ یَتھ حظ راکھا ژٕ وۄنۍ گوٚو پَتہٕ باقٕے، نیر ژٕ وۄنۍ۔ تِم حظ گٔے گنٛڈٕ تِلَس منٛز فرٛاے کرنہٕ خٲطرٕ۔ نۄم حظ گٔے مِرٕچ شِملہ۔ نۄم حظ چھِ بَتَس خٲطرٕ دیگہٕ زٕ۔ یہِ حظ گوٚو عبدالمجیٖد کھانڈے۔ کھام مےٚ چھُ بوزان۔ ژےٚ کوٗتاہ حظ کال گوٚو یَتھ وازٕ کامہِ سۭتۍ؟ یَتھ حظ گٔے 5-10 ؤری۔ 5-10 ؤری۔ مَزٕ آسہِ اَتھ کامہِ اَصٕل۔ اَہَن حظ۔ تٔکی ووت صُبحہٕ پٮ۪ٹھ ژھانڈان، تٔکی حظ۔ اَہَن حظ۔ تٔکی ووت۔